بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ پنٛنِس پروردگارِ عالمیٖنَس کُن شُکُر بجانان۔ بیٚیہِ کَرو کینٛہہ مسلہٕ تُہٕنٛدِس خدمتَس منٛز عرض۔ کینٛہہ بُزرگوار ٲسۍ یَوٕ تہِ ٹیلیفونَس پٮ۪ٹھ سوال کران، بہٕ حظ چھُس مثلاً بٮ۪مار، بہٕ نہ حظ چھُس نہٕ ہٮ۪کان قیام کٔرِتھ، سورہ حمد نہ حظ چھُس نہٕ بہٕ ہٮ۪کان اِستادٕ پٔرِتھ کِہیٖنۍ، بہٕ ہٮ۪کہٕ حظ بِہِتھ پٔرِتھ؟ علماء لیکھان، یہِ ہیٚکہِ نہٕ بِہِتھ پٔرِتھ سورہ حمد، کٕہٕنۍ مُشکِل چھُنہٕ، مگر اگر پتہٕ تھوٚد وۄتھِ، تھوٚد ؤتھِتھ سورہ توحید تمام کرنہٕ پتہٕ وۄتھِ تھوٚد، کرِ قیام، پتہٕ وسہِ رکوعس۔ اگر یہِ تگٮ۪س، کٕہٕنۍ مُشکِل، سورہ حمد ہیٚکہِ بِہِتھ تہِ پٔرِتھ، اگر أمِس سختی چھےٚ گژھان اِستاد روزنس منٛز، ولی اگر قیام کرنس منٛز سختی چھس تہٕ رکوع کرنس منٛز سختی چھنہٕ، یہِ وۄتھِ تھوٚد پتہٕ، پتہٕ آسہِ قیام کران سورہ حمد توحید پرنہٕ پتہٕ، پتہٕ کرِ قیام، قیام پتہٕ وسہِ رکوعس، پتہٕ وسہِ سجدس، پتہٕ سجدٕ پتہٕ، دٕ سجدٕ پتہٕ پرِ بیٚیہِ سورہ حمد بِہتھٕے، کٕہٕنۍ مُشکِل چھُنہٕ، اتھ چھُنہٕ کانٛہہ مُشکِل اگر یِتھ پٲٹھۍ تگہِ۔ وۄنۍ اگر کانٛہہ ہیٚکہِ سورہ حمد اِستادٕ پٔرِتھ، تکبیرۃ الاحرام تہِ ہیٚکہِ اِستادٕ کٔرِتھ، تیٚلہِ پرِ سورہ حمد، ولی رکوع چھُنہٕ ہٮ۪کان تِتھ پٲٹھۍ کٔرِتھ، یِتھ پٲٹھۍ وٕنکیٚنَس الحمدللہ کُرسِیَن پٮ۪ٹھ چھِ بیٚہوان، کانٛہہ مُشکِل چھُنہٕ، یہِ ہیٚکہِ پتہٕ بِہِتھ، بِہِتھ ہیٚکہِ یہِ رکوع کٔرِتھ، مگر أمِس چھُ رکوع کرُن کِتھ پٲٹھۍ؟ بِہِتھ، یِتھ پٲٹھۍ یہِ سجدس چھُنہ وسان، مگر أمِس چھُ تِتھ پٲٹھۍ رکوع کرُن، یہِ کلہٕ گژھِ یِم اتھٕ زٕ گژھن یِمن زانوَن پٮ۪ٹھ، یعنی مندلن پٮ۪ٹھ روزٕنۍ۔ پتہٕ گژھِ تیوٗت کلہٕ نٔمراوُن، یُتھ زن یِمن کۄٹھٮ۪ن نزدیٖک واتہِ کلہٕ، یا سجدس نزدیٖک واتہِ کلہٕ۔ یہِ رکوع چھُ أمۍ سُنٛد صحیح۔ پتہٕ وسہِ اپٲری سجدس، امہِ پٮ۪ٹھ وتہِ تھوٚد رکوع پٮ۪ٹھ، کرِ سمع اللہ لمن حمدہ، پتہٕ وسہِ سجدس، یِتھ پٲٹھۍ سجدس وسان چھُ، یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ نٮ۪ماز ادا کٔرِتھ۔ فرماوان، اگر کٲنٛسہِ ہیوٚک نہٕ یوٗت قیام کٔرِتھ، یعنی اَتھٕ ہیٚکِس نہٕ وٲتِتھ، یا رکوع ہیوٚکُن نہٕ کٔرِتھ، أمِس ہیٚکہِ نہٕ اَتھٕ وٲتِتھ کۄٹھٮ۪ن تام، فرماوان، یِژٕے ہن یہِ ہیٚکہِ رکوع کٔرِتھ، کانٛہہ مُشکِل چھُنہٕ، ولی رکوع کٔرِن، ییٖژ ہن أمِس خم گژھِ تیٖژ ہن۔ دوٚیِم، اگر نہٕ أمۍ اصلاً ہیوٚک اِستادٕ، یہِ ہسا یہِ رکوع کٔرِتھٕے، دَپان، تیٚلہِ بِہِن پتھر، پتھر بِہِتھ کٔرِن رکوع، کانٛہہ مُشکِل چھُنہٕ۔ اگر وۄنۍ اِنسانن بِہِتھ رکوع کوٚر، کوٚت ہسا گژھِ یہِ کرُن؟ دَپان، پنٕنۍ اَتھٕ گژھِ رانن پٮ۪ٹھ تھاوُن، پتہٕ گژھِ تیوٗت سر نٔمراوُن، یہِ گژھِ کۄٹھٮ۪ن نزدیٖک واتُن بِہِتھ۔ ییٚمہِ ساتہٕ أسۍ بیٚہوان چھِنہ، تشہد پرنہٕ باپتھ چھِ اَسہِ کُٹھۍ آسان زٔمیٖنہِ پٮ۪ٹھ، رانہٕ آسان بِہِتھ، تیوٗت گژھِ، یِتھ پٲٹھۍ أسۍ وَنو دوٚیمٮ۪ن الفاظن منٛز، ییٚمہِ ساتہٕ أسۍ نٮ۪مازِ خۄفتنہٕ پتہٕ نٮ۪مازِ زٕ رکٲژ چھِ پران مستحب بِہِتھ۔ اِستاد اگر پرِ اَکٲے چھِ، مگر اگر بِہِتھ پرِ زٕ رکعت چھِ پرنہِ، تَمہِ ساتہٕ تہِ أسۍ کران رکوع بِہتٕے۔ فرماوان، یہِ سر گژھِ واتُن کۄٹھٮ۪ن نزدیٖک، یعنی کُٹھۍ آنچن نزدیٖک گژھِ بُتھ أمِس لگُن، أتھۍ چھِ ونان رکوع۔ تیٚلہِ کرِ بِہِتھ یِتھے پٲٹھۍ رکوع، یا سجدس نزدیٖک، سجدٕ چھُس نہٕ کرُن، سجدس نزدیٖک واتنایہِ پنُن بُتھ، تہٕ أتھۍ چھِ ونان رکوع۔ بِہِتھ ہیٚکہِ یوٗت ہن رکوع کٔرِتھ۔ تہٕ بہتر چھُ تیٖژ ہنا خم گژھُن، یُتھ زن نہٕ نزدیٖک سجدٕ گژھِ۔ وۄنۍ اگر کٲنٛسہِ مٔشِتھ گوٚو رکوع کرُن، آرام، رکوع کرُن گوٚو مٔشِتھ، کیازِ رُکُن چھُ ارکانو منٛز۔ اگر یہِ عمداً یا سہواً مٔشِتھ گژھِ، نٮ۪ماز چھِ بہرحال بٲطِل۔ کم گٔژھتن یا زیادٕ گٔژھتن، نٮ۪ماز چھِ بہرحال بٲطِل۔ سُہ اِمامس گٔژھتن یا ماموٗمس گٔژھتن، اتھ کیٛاہ کرو؟ مگر اگر اِماموٗم جماعتس منٛز آسن، اتھ چھِ اِستادٕ، یعنی رکوع اگر اِمامس سۭتۍ اوس انسان پران، اِمامن لٲج تسبیح، ذِکر واریاہ زیادٕ پرٕنۍ، ماموٗم چھُ واریاہ صف، 10 مرٕ چھِ، 15 مرٕ چھِ، أمِس چھِ پتہ شاید ووٚتھ اِمام، یہِ ووٚتھ تھوٚد، اتہِ وٕچھُن اِمام رکوعس پٮ۪ٹھ، یہِ ؤسِن واپس، یِتھے پٲٹھۍ روٗزِن رکوعس پٮ۪ٹھ۔ کیازِ أمِس چھِ مُتابعت۔ اگر أمِس اتھ منٛز جماعتس منٛز رکوع زیادٕ گژھِ، کٕہٕنۍ مُشکِل چھُنہٕ، مگر اِمامس اگر رکوع زیادٕ گوٚو، نٮ۪ماز گٔے بٲطِل۔ اگر وۄنۍ ماموٗمس انفرٲدی نٮ۪مازِ منٛز، انفرٲدی اوس نٮ۪ماز پران، أمِس گوٚو رکوع اتھ منٛز زیادٕ یا کم، نٮ۪ماز چھِ بٲطِل۔ وۄنۍ اگر انسانس مٔشِتھ گوٚو، یہِ ووٚتھ سجدس، مگر سجدس چھُنہٕ وُنہِ وسنَے، ہاں، سجدس تام ووت، ڈٮ۪کہٕ چھُ وُنہِ سجدس پٮ۪ٹھ تھاونَے، ذِکِر چھِ وُنہِ پرنَے، أمِس پیوٚو یاد، یہِ وۄتھِ واپس تھوٚد، برابر کرِ قیام، تمہِ پتہٕ وسہِ۔ کیازِ؟ یہِ چھُ قیام متصل بالرکوع چھُ یہِ قیام، یہِ چھُ رُکنو منٛزٕ۔ یہِ ہیٚکہِ نہٕ کمبر پھُٹرٲیِتھ کھٔسِتھ، دپہِ، وۄنۍ کھسہٕ بہٕ ہوٚل ہوٚلُے تہٕ رکوعس تام واتہٕ بہٕ، نہ، تیٚلہِ چھِ نٮ۪ماز بٲطِل۔ أمِس چھُ برابر قیام کرُن۔ أمِس پیوٚو یاد، مےٚ نہ کوٚر نہٕ رکوع کِہیٖنۍ، یہِ وۄتھِ برابر تھوٚد، اصٕل پٲٹھۍ روزِ اِستادٕ، سکوٗن دِیہِ، پتہٕ کرِ رکوع، پتہٕ وسہِ سجدس، ادٕ چھِ أمۍ سٕنٛز نٮ۪ماز صحیح۔ اگر یہِ ہوٚل ہوٚلُے کھوٚت، نہ، علماء لیکھان، أمۍ سٕنٛز نٮ۪ماز چھِ بٲطِل۔ اگر وۄنۍ أمۍ زٔمیٖنہِ پٮ۪ٹھ ٲس ترٛٲومٕژ، یہِ ہسا یہِ ڈٮ۪کہٕ اوسُن ترٛوومُت زٔمیٖنہِ پٮ۪ٹھ۔ پتہٕ آس یاد، مےٚ نا کوٚر نہٕ رکوع کینٛہہ۔ فرماوان، وٲجِب، احتیاطِ وٲجِب چھُ یہِ وۄتھِ تھوٚد، نَیہِ کرِ، قیام کرِ نَیہِ تہٕ رکوع اَنہِ بجا۔ تمام کرنہٕ پتہٕ، نٮ۪ماز تمام کرنہٕ پتہٕ پرِ دُبارٕ نٮ۪ماز، دوٚیمہِ لٹہِ پرِ نٮ۪ماز، کیازِ احتیاطِ وٲجِب چھُ حضرت امام لیکھان، أمِس چھِ پتہٕ دوٚیمہِ لٹہِ نٮ۪ماز ادا کرٕنۍ۔ اتھ منٛز چھِ کینٛہہ مستحبات اتھ رکوعس منٛز۔ اکھ چھِ ذِکِر پرٕنۍ ترٛیٚیہِ لٹہِ، مستحب، وٲجِب چھِ اکہِ لٹہِ، ترٛیٚیہِ لٹہِ یا پانٛژِ لٹہِ یا ستہِ لٹہِ پرُن سبحان ربی العظیم و بحمدہ، یہِ چھُ مستحباتن منٛز۔ بیٚیہِ امہِ رکوع برونٛہہ ییٚمہِ ساتہٕ استادٕ روزِ، تَمہِ ساتہٕ چھُ کرُن سمع اللہ لمن حمدہ، اللہ اکبر۔ یہِ اللہ اکبر تہِ چھُ مستحباتن منٛز۔ ییٚلہِ وۄنۍ رکوعس منٛز ووٚتھ، أمِس چھُ مستحب کھۄرن درمیان، کھۄرن دۄن، یہِ مےٚ کوٚر عرض، زیادٕ کھۄتہٕ زیادٕ گژھِ قیامہٕ وِزِ کھۄرن دۄن درمیان پانٛژھ اونٛگجہِ آسٕنۍ، کم سے کم، زیادٕ کھۄتہٕ زیادٕ اکھ چپہٕ۔ اکھ چپہٕ گژھِ آسُن۔ امہِ کھۄتہٕ زیادٕ گژھِ نہٕ آسُن زنٛگن درمیان یَلہٕ کینٛہہ۔ مگر ییٚمہِ ساتہٕ یہِ رکوع کرِ، مستحب چھُ أمِس گژھِ یہِ أتھۍ منٛز باغ، یُس زن کھۄرن درمیان جایہِ رژھن چھِ، أتھۍ کُن گژھِ أمِس رکوع وِزِ نظر آسٕنۍ۔ یہِ چھُ مستحباتن منٛز۔ اورٕ یورٕ گژھِ نہٕ نظر کرُن کینٛہہ، بلکہِ یِمنٕے دۄن کھۄرن درمیان یۄس زن زٔمیٖن چھےٚ، أتھۍ کُن گژھِ نظر کرٕنۍ۔ بیٚیہِ چھُ رکوع برونٛہہ صلوات سوزٕنۍ۔ ییٚمہِ ساتہٕ رکوعس انسان وسہِ، اللہم صل علی محمد و آل محمد، پتہٕ پرُن سبحان ربی العظیم و بحمدہ، یا رکوع پتہٕ پرٕنۍ صلوات، یہِ چھِ مستحباتن منٛز۔ رکوع برونٛہہ پٔرتن یا رکوع پتہٕ پٔرتن، یہِ چھِ مستحباتن منٛز۔ بیٚیہِ ییٚمہِ ساتہٕ امہِ رکوعس وسہِ، امہِ پتہٕ وۄتھِ یہِ تھوٚد، استادٕ گژھِ، امہِ ساتہٕ تہِ گژھِ آسُن انسان سکوٗنس منٛز، بڑٕ آرامس منٛز۔ یہِ چھُ، یہِ ہسا یہِ مستحباتن منٛز۔ ییٚمہِ ساتہٕ ووٚتھ امہِ رکوع پٮ۪ٹھ تھوٚد، تمہِ پتہٕ پوٚرُن سمع اللہ لمن حمدہ، اللہ، یہِ سمع اللہ لمن حمدہ، اللہ اکبر، یہِ ونُن تہِ چھُ مستحباتن منٛز۔ امہِ پتہٕ چھُ بیٛاکھ بحث، یُس زن سجدُک بحث چھُ۔ سجدس منٛز کیٛاہ سا گوٚو؟ نماز گُزارس تہِ چھُ سجدٕ وٲجِب۔ زٕ سجدٕ چھِ اکھ رُکُن بنان۔ اکھ سجدٕ چھُنہٕ رُکُن بنان کینٛہہ، بلکہِ زٕ سجدٕ چھِ اکھ رُکُن بنان۔ اتھ منٛز تہِ چھِ کینٛہہ وٲجِبات، کینٛہہ چھِ مستحبات۔ سجدٕ گژھِ تمہِ ساتہٕ صحیح، ییٚمہِ ساتہٕ زٕ مانٛزٕ اتھٕ زٔمیٖنہِ پٮ۪ٹھ روزن، کوٹھۍ آنٛچہِ زٕ، نٮ۪ٹھ زٕ تہٕ پنٕنۍ پیشٲنی مُبارک تتھ چیٖزس پٮ۪ٹھ، یتھ پٮ۪ٹھ سجدٕ کرُن صحیح چھُ۔ تِمو منٛز چھِ ساروی کھۄتہٕ افضل میٚژ۔ میٚژِ پٮ۪ٹھ سجدٕ کرُن چھُ افضل تریٖن عبادت۔ ییٚلہِ نہٕ میٚژ بنہِ، تیٚلہِ گٔے پتہٕ ہچہِ ہنا، تیٚلہِ گٔے پتہٕ کنہِ ہنا، تیٚلہِ گٔے پتہٕ مثلاً کاکذ رژھِ ہنا، تیٚلہِ گوٚو پتہٕ گاسہٕ رژھِ ہنا۔ یِم چھِ میٚژِ پتہٕ، گۄڈٕ گژھِ میٚژ آسٕنۍ۔ تِمو میٚژو منٛز چھِ افضل تریٖن میٚژ تُربتِ حضرت سید الشہداء امام حسین علیہ السلام تہٕ والسلام سٕنٛز تُربت۔ توے چھُ یہِ سجدٕ گٔہن آسان اَسہِ کربلٕچ تُربت۔ حضرت صادق علیہ السلامن فرموو، ییٚلہِ تہِ اتھ تُربتِ امام حسین علیہ السلامس پٮ۪ٹھ چھُ انسان سجدٕ کران، ستن زٔمیٖنن تام چھُ امیُک نوٗر واتان۔ کوٗشِش کرو ہمیشہِ گژھِ سجدٕ گٔہن چندس منٛز آسٕنۍ۔ اتھ چھِ سٮ۪ٹھاہ خیر و برکات، یُتھ انسان اتھ پٮ۪ٹھ ہیٚکہِ سجدٕ کٔرِتھ۔ یتھ جایہِ تہِ واتہِ، تتہِ آسہِ ستھ بند گژھن لگٕنۍ۔ اگر وۄنۍ انسانس کھۄر لوٚگ، سورُے لوٚگ، ولی بٔڑۍ نٮ۪ٹھ زٕ لٔگۍ نہٕ کینٛہہ، نہ، سجدٕ چھُنہٕ صحیح کینٛہہ۔ یِم نٮ۪ٹھ زٕ گژھن لگٕنۍ، اگر اتھ سۭتۍ باقٕے اونٛگجہِ تہِ لگن، کٕہٕنۍ مُشکِل چھُنہٕ۔ مگر اگر نٮ۪ٹھ زٕ لٔگۍ نہٕ، باقٕے اونٛگجہِ لگہِ نہٕ، نٮ۪ماز چھنہٕ صحیح کینٛہہ، سجدٕ گوٚو نہٕ صحیح کینٛہہ۔ بیٚیہِ گژھن منٛز اتھٕ زٕ لگٕنۍ زٔمیٖن۔ وۄنۍ یَس نہٕ کٲنٛسہِ اَتھَے آسہِ، کٕہٕنۍ مُشکِل چھُنہٕ۔ تٔمِس چھِ یِمو دۄیو اَتھو نِش سٲکِن، تٔمِس گژھن کوٹھۍ زٕ، نٮ۪ٹھ زٕ تہٕ ڈٮ۪کَے یوت لَگُن۔ مگر کٲنٛسہِ چھُنہٕ آسان، خۄدا نخواستہٕ، نٔر چھَنہٕ آسان کٲنٛسہِ یا اَتھٕ چھِنہٕ آسان، کانٛہہ مُشکِل چھُنہٕ۔ سُہ ہیٚکہِ تِتھَے پٲٹھۍ سجدٕ کٔرِتھ، کیٛازِ الگ الگ چھُ، حُکُم چھُ الگ الگ۔ اَتھ چھُ حُکمِ ثانوی وَنان، ییٚمہِ ساتہٕ اَتھٕ ٲسۍ، تَمہِ ساتہٕ چھِ بہرحال دۄشوَے اَتھٕ لاگٕنۍ۔ ستھ بند ییٚلہِ لَگَن زٔمیٖنہِ پٮ۪ٹھ، اَدٕ چھُ اِنسان سٕنٛز سجدٕ صحیح۔ ڈٮ۪کہٕ، منٛزٕ اَتھٕ زٕ، کوٹھۍ آنٛچہِ زٕ، بیٚیہِ نٮ۪ٹھ زٕ گژھن حتماً لگٕنۍ۔ اگر نہٕ نٮ۪ٹھ لٔگۍ، باقٕے اونٛگجہِ لگہِ، نٮ۪ماز سٲنۍ چھنہٕ صحیح، سجدٕ سون چھُنہٕ صحیح۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دۄشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔